اوٚتام چھُ جبریٖل وۄنۍ سۭتۍ۔ وۄنۍ چھُ اَمہِ مقام برونٛہہ پَکُن۔ وۄنۍ چھُ جبریٖل پَتھ روزان۔ نبی رحمتو فرموس، اے جبریٖل، مکہ پٮ۪ٹھٕ اَتھ مسجد اقصیٰ ہَس تام اوسُکھ مےٚ سۭتۍ۔ مسجد اقصیٰ پٮ۪ٹھ آسمان ہُنٛد سفر، اَتھ تہِ اوسُم سۭتۍ۔ سٔتمہِ آسمان پٮ۪ٹھ سدرۃ المنتہیٰ کِس مقامس تام، اوٚتام تہِ چھُکھ سۭتۍ۔ وۄنۍ کیٛازِ چھُکھ ژٕ مےٚ تھپھ ترٛاوان یَلہٕ؟ وۄنۍ کیٛازِ چھُکھ ژٕ پتھ دوٗران؟ وۄنۍ کیٛازِ چھُکھ نہٕ برونٛہہ پکان؟ عرض کوٚرُن میانہِ محبوب علیہ الصلوۃ والسلام، لو دنوت ان نلت لا احترقت۔ میانہِ محبوب علیہ السلام، اگر بہٕ أکِس ریٚیہِ برابر تہِ برونٛہہ پکہٕ، میٲنۍ یِم نوٗرٲنی پر حض دزن، بہٕ نہ حض ہٮ۪کَے نہٕ برونٛہہ پٔکِتھ میانہِ محبوب۔ وجہ؟ اے محبوب علیہ الصلوۃ والسلام، بُتھِ حض چھِ نوٗرچہِ تِمہٕ وادی، بُتھِ حض چھِ نوٗرچہِ تِمہٕ وادی، تیُتھ نوٗر حض چھُ بُتھِ، بہٕ جبریٖل تہِ ہیٚکہٕ نہٕ تَمیُک مُقابلہٕ کٔرِتھ کینٛہہ۔ ژےٚ چھے لڑٲے، نبی چھا نوٗر کِنہٕ نبی چھُ بشر؟ مگر جبریٖل نے مسئلہ حل کر دیا۔ نس میانہِ محبوب، یِمن نوٗرچٮ۪ن وادین منٛز ہیٚکہِ سُے پٔکِتھ، ییٚمِس اَمہِ کھۄتہٕ زیادٕ نوٗر آسہِ۔ لہذا اَمہِ کھۄتہٕ زیادٕ نوٗر حض چھُو تُہی یا رسول اللہ۔ بہٕ ہٮ۪کَے نہٕ یوٚت پٔکِتھ۔ واقعی چھُس بہٕ نوٗرٲنی فرشتن ہُنٛد سردار، لیکن یوٗتاہ نوٗر چھُم نہٕ۔ مےٚ چھے اکھ باؤنڈری، مےٚ چھُ یہِ حد مقرر، مےٚ چھُ یہِ حد آمُت مقرر کرنہٕ۔ میون حد حض چھُ یوٚتُے سدرۃ المنتہیٰ، اتے پٮ۪ٹھ چھُ بۄن وسان یہِ کینٛژھا والُن آسہِ، اوٚتُے تام چھُ کھسان، ییٚمِس بۄنہٕ پٮ۪ٹھ ہیوٚر کھسُن۔ امہِ ہیوٚر نہ ہیٚکہِ کانٛہہ کھٔسِتھٕے اور نہ ہیٚکہِ عرشہِ پٮ۪ٹھ اوٚتس تام ؤسِتھٕے کانٛہہ سوائے رب العالمین۔ چھُنہٕ اجازتٕے اَسہِ۔ اَسہِ چھُ باؤنڈری حد مقرر۔ یعنی جو ویزا میرے پاس ہے، سُہ ویزا چھُم کوٚتس تام چلان؟ اوٚتُے تام۔ امہِ برونٛہہ گژھم تیُتھ ویزا آسُن، مگر سُہ ویزا چھُنہٕ مےٚ۔ امہِ برونٛہہ ییٚمِس ویزا آسہِ، سُے گژھِ۔ نبیَس اوسا ویزا؟ دوٚپُن، ویزا چھُ تٔمِس ضروٗرت یُس وۄپر مُلکُک آسہِ۔ نبی صٲبَس ہے ملکیتٕے سٲرٕے چھِ۔ یُس ییٚمیُک مٲلِک آسہِ، تٔمِس چھا ویزا ضروٗرت؟ تِکیٛازِ وما ارسلناک الا رحمۃ للعالمین۔ میانہِ محبوب علیہ السلام، ییٚمہِ ییٚمہِ چیٖزُک رۄب بہٕ چھُس، تَمہِ چیٖزُک رحمت چھُ محمد رسول اللہ۔ یپٲرۍ یپٲرۍ میٲنۍ ربوبیت، یپٲرۍ یپٲرۍ میٲنۍ ربوبیت، یپٲرۍ یپٲرۍ میٲنۍ ربوبیت، تپٲرۍ تپٲرۍ چٲنۍ رحمت یا رسول اللہ صلی اللہ علیہ۔ لہذا ویزا چھُ تٔمِس ضروٗرت، یُس حض بدل وۄپر مُلکُک آسہِ، یُس اَکہِ شہرُک آسہِ تہٕ بیٚیِس شہرس گژھُن آسٮ۪س، یُس اَمہِ اَکہِ مُلکُک آسہِ بیٚیِس مُلکس گژھُن آسٮ۪س۔ مگر محبوب علیہ السلام، ژےٚ حض چھے سٲرٕے کائنات، تمام کائنات چھے ملکیت ژےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بہرحال میانیو عزیزو، فرماوان ییٚلہِ برونٛہہ کُن درٛاے، مگر بتقاضے بشریت، بتقاضے بشریت، یِتھ پٲٹھۍ اکھ عام بشر کُنہِ اجنبی وادی کِنۍ پکہِ، تمہِ زٔمیٖن کِنۍ پکہِ یۄس نہٕ زانان آسہِ، یپٲرۍ نہٕ زانٛہہ پٔکۍمٕتۍ آسن، تٔمِس چھُ تھوڑا بہت خوف گژھان، چھُنہ گژھان؟ أکِس عام انسانس۔ فرماوان امہِ آیہِ گوٚو اکھ خوف، لۄکُٹ مۄکُٹ خوفا، نبی صٲبنہِ شانہٕ مطابق گوٚو اکھ خوف طٲری، مگر بتقاضے بشریت، بتقاضے، کیازِ بشریت ٲس رسول کریمس منٛز، بشر اوس رسول اللہ، مگر اوس سید البشر۔ نبی صٲبنہِ شانہٕ مطابق، تُہنٛدے شانہٕ مطابق، نبی صٲبنہِ شانہٕ مطابق گوٚو اکھ خوف اکھ طٲری گوٚو نبی پاکس پٮ۪ٹھ۔ کیازِ کُنُے زٔنۍ چھِ پکان امہِ وادی مٔنٛزۍ۔ جبریٖل یُس سۭتۍ اوس، سُہ تہِ روٗد پتھٕے، تٔمِس چھُنہٕ وۄنۍ اجازت اور کینٛہہ۔ فرماوان، ییٚلہِ یہِ پتھٕے روٗد، سُے بنیو وجہ۔ وجہ بنیو سُے کہِ وۄنۍ چھِ تھوڑا بہت کران خوف، اکھ خوف کران محسوٗس، اکھ تھوڑا تنہٲیی کران محسوٗس جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، تامت گٔے اچانک اورن کرٛٮ۪کھ، اورٕ آے اچانک آو ناد، اچانک گٔے آواز، قف یا محمد وإن ربك يصلي۔ اے میانہِ محبوب علیہ السلام، رُک، رُک حض میانہِ نبی، ٹھہراو، ٹھہراؤ کر حض میانہِ نبی، قف یا محمد، رک جا میرے محبوب، ان ربک یصلی، چون رب حض چھُ ژےٚ پٮ۪ٹھ درود پران۔ اکھ معنی چھُس یہِ، اکھ معنی چھُس ان ربک یصلی، اکھ معنی چھُس یہِ کہِ چون رب حض ژےٚ پٮ۪ٹھ درود پران۔ ژٕ رُک حض، ژٕ کر حض ٹھہراو یا رسول اللہ صلی اللہ علیہ۔ فرماوان، مگر یِمو یہِ شرح کوٚر، یِمو ووٚن سۭتی بیٛاکھ کَتھ تہِ۔ فرمو، اَمی ساتہٕ کوٚر رۄبَن، کیٛازِ رۄبَس چھُنہ نظر کٔمِس پٮ۪ٹھ؟ نبی صٲبنِس دِل مبارکَس پٮ۪ٹھ۔ رۄبَس باسیو، رۄبَس توٚر فِکرِ، رۄبَس توٚگ زانُن میٲنِس محبوب علیہ السلامَس گوٚو بتقاضے بشریت۔ تھوڑا یِمو کوٚر تنہا پنُن پان محسوٗس، دوٚپُکھ، بہٕ چھُس کُنُے زوٚن ییٚتٮ۪ن، تنہا کوٚرُکھ محسوٗس۔ رۄبَن دوٚپنَس، میانہِ نبی، ژٕ نہ حض چھُکھ نہٕ کُن زوٚن۔ فرماوان، یُتھُے یہِ بیان آو کرنہٕ، قف یا محمد، رک جا میرے محبوب، ان ربک یصلی، چون رب چھُ ژےٚ پٮ۪ٹھ درود پران۔ یُتھُے آو وننہٕ، أتھۍ سۭتۍ کوٚر رۄبن فرشتہٕ اکھ پٲدٕ۔ کیٛاہ کوٚرُن؟ فرشتہٕ اکھ پٲدٕ، مگر یہِ بنووُن بشکلِ ابا بکر صدیق رضی اللہ تعالیٰ۔ پنہٕ تہِ کوٚر نہ پتہٕ تصدیق گۄڈٕ کٔمۍ؟ اتھ اوس نہ راز یِہوٚے منٛز۔ فرمان اَمی ساتہٕ رۄبس نِش ما چھِ تٲر؟ تتہِ کیٛاہ کرُن؟ ہو جا! سُہ چھُ بنان۔ تتہِ ما چھُ ژھانڈُن بدل کانٛہہ چیٖز؟ فرماوان رۄبن بنوو اَمی ساتن بشکلِ فرشتہٕ اکھ، بشکلِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، مگر أمِس دِژٕن آواز تہِ ابا بکر صدیق سٕنٛز۔ أمِس دِژٕن آواز تہِ ابا بکر صدیق سٕنٛز۔ أمۍ لوگ درود پرُن، أمۍ لوگ درود پرُن۔ نبی رحمت صلی اللہ علیہ وسلمس نِش ییٚلہِ آواز وٲژ، دوٚپنس، یِتھ پٲٹھۍ بنہٕ چھُے ابا بکر ژےٚ پٮ۪ٹھ درود پران، یِتھ پٲٹھۍ حض بنہٕ ژےٚ سُہ یار چھُے، ژےٚ حض چھُے ییٚتٮ۪ن تہِ سُے یار ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ سُے حض چھُ یارِ غار تہِ، سُے حض بنہِ یارِ مزار تہِ، سُے بنیو یارِ غار تہِ، سُے بنہِ یارِ مزار تہِ، سُے حض بنہِ یتھ وادی منٛز تہِ ژےٚ یار۔ اللہ۔ تہٕ بیٛاکھ جماعت، یِمو کوٚرُس بیٛاکھ شرح۔ قف، رک جا میرے محبوب، ان ربک یصلی۔ اتھ کوٚرُکھ ترجمہٕ ییٚمہِ آیہِ۔ دوٚپُس، اے محمد رک جا، اے محمد رک جا، رُک حض أتی أتھۍ مقامس، کر حض ٹھہراو، اتی تھاو حض تشریف، وۄنۍ نہ چھُے ژےٚ برونٛہہ کُن تکلیف کرُن کینٛہہ، وۄنۍ نہ چھُو تۄہہِ برونٛہہ کُن پکُن، تِکیازِ مکہ سے لے کر مکہ سے لے کر بیت المقدس تک آپ میرے لیے آئے، اور بیت المقدس سے آسمانی دنیا، دوم آسمان، سوم آسمان، ساتویں آسمان تک آپ آئے میرے لیے۔ امہِ ستمہِ آسمان پٮ۪ٹھ سدرۃ المنتہیٰ کِس مقامس پٮ۪ٹھ تام آوُکھ ژٕ میانہِ خٲطرٕ، میانہِ محبوب۔ سدرۃ المنتہیٰ کہِ مقام پٮ۪ٹھ آوُکھ یتھ مقامس تام ژٕ میانہِ محبوب، میانہِ باپتھ۔ مگر قف یا محمد، رک جا میرے محبوب، ان ربک یصلی، وۄنۍ حض یی چانہِ باپتھ چون رب العالمین پانے۔ وۄنۍ یی چانہِ باپتھ چون رب العالمین۔ ژٕ اگر ییٖتیٛاہ سفر کٔرِتھ میانہِ باپتھ، بہٕ وٕچھنہٕ باپتھ، ژٕ اگر یوٗتاہ کوٚرُتھ میون قرب حٲصِل کرنہٕ باپتھ، مگر اے میانہِ محبوب، قف یا محمد، رک جا میرے محبوب، وۄنۍ حض یی چانہِ باپتھ چون رب العالمین پانے، تِکیازِ قرآن فرماوان، ثم دنا فتدلى فكان قاب قوسين أو أدنى۔ فرمان اے میانہِ محبوب، گۄڈٕ آو سُہ نبی خدایس قریب، فتدلى، پتہٕ گوٚو رۄب نبیَس قریب، فكان قاب قوسين أو أدنى، حتیٰ کہ اتھ مقامس پٮ۪ٹھ گٔے یہِ قرب، یہِ مقامی قرب گوٚو تتھ جایہِ کہِ تتہِ روٗز دۄن بُمن ہٕنٛز فرق، دۄن کمانن ہٕنٛز فرق۔ یا تہِ چھُ یِمو فكان قاب قوسين أنٛدرٕ یہِ مُراد کہِ ییٖژاہ دۄن بُمن پانہٕ ؤنۍ فرق چھِ، اگر دوٗرِ وٕچھ، أو أدنى، یا امہِ کھۄتہٕ تہِ زیادٕ کم فرق، امہِ کھۄتہٕ تہِ کم، یا چھِ فرق، یا چھِ فرق ییٖژاہ دۄن بُمن چھِ، أو أدنى، نتہٕ چھنہٕ کِہیٖنۍ، نتہٕ چھِ امہِ کھۄتہٕ تہِ کم فرق۔ تہِ گوٚو یی، یا تہِ چھِ یِم بُمہٕ زٕ، اگر دوٗرِ وٕچھن، دپن، بُمن دۄن چھُ ژھٮ۪ن، بُمن دۄن چھُ ژھٮ۪ن، مگر یِم نزدیٖک یِن، تیٚلہِ تہِ چھِ کینٛہہ جٔژوال، یِم یِمن دۄن بُمن رلاوان چھِ، تِم چھِنہٕ دوٗرِ یِوان اَتھِ کینٛہہ، تِم چھِ تٔمسٕے یِوان اَتھِ، یُس نزدیٖک آسہِ گوٚمُت۔ گوٚوُس اکھ تفسیٖر۔ تہٕ دوٚیِم معنی، یا تہِ چھُ اَمہِ کمان أنٛدرٕ یی مُراد، یا تہِ چھُ یِمو دۄن کمانو ہُنٛد تہِ مُراد۔ دَپان تِکیٛازِ یہِ آو تَمہِ ساتہٕ مثال دِنہٕ تِمن عربہٕ کٮ۪ن لوٗکن۔ تَمہِ ساتہٕ ٲس نہٕ کانٛہہ حکوٗمت، تَمہِ ساتہٕ ٲس نہٕ کانٛہہ سیٲسی حکوٗمت عربس اندر کینٛہہ، بلکہِ ییٚمہِ ساتہٕ کُنہِ کامہِ خٲطرٕ زٕ قبیٖلہٕ یِم واریاہ کال پٮ۪ٹھ دوٗر آسہٕ ہن، تِم ٲسۍ رلان کُنہِ دۄہ۔ یِم نہ قبیٖلہٕ ٲسۍ، تِم ٲسۍ کُنہِ دۄہ، اگر تِمن دُشمنی آسہِ ہا، تِم ٲسۍ کُنہِ دۄہ یِوان، تِم ٲسۍ دَپان، "آز سا ژھٕنو تمام مسلہٕ أسۍ أنٛزرٲیِتھ، آز سا یِم اَسہِ اختلاف ؤری وادو پٮ۪ٹھ، صدی وادو پٮ۪ٹھ گٔمٕتۍ چھِ سانٮ۪ن مالٮ۪ن بٕڈببن، آز ژھٕنو تِم اختلاف، کرو دوٗر۔" ییٚلہِ تِمن دۄن قبیٖلن اختلاف دوٗر ٲسۍ آسان کرٕنۍ، تِم ٲسۍ یِوان دۄشوے، دۄشوے قبیٖلن ہٕنٛدۍ سردار ٲسۍ برونٛہہ کُن یِوان۔ کیٛازِ ییٚلہِ سردار رلن، تیٚلہِ رلن نہ سٲری۔ اَکہِ قبیٖلُک زیُٹھ تہِ اوس یِوان، بیٚیہِ قبیٖلُک زیُٹھ تہِ اوس یِوان۔ یِم ٲسۍ پننہِ پننہِ تیٖر کمان ہٮ۪تھ یِوان، یِم ٲسۍ پننہِ پننہِ کمان ہٮ۪تھ یِوان۔ یِم ٲسۍ گۄڈٕ رلان، ییٚلہِ یِمن کُنُے آسہِ کرُن، کاپریشن آسہِ کرُن۔ یِم ٲسۍ یِوان، یِم ٲسۍ گۄڈٕ رلان۔ اَمہِ پتہٕ اوس أکۍ سُنٛد فوج اژان یتھ فوجس منٛز، اورُک فوج اژان یتھ فوجس منٛز، اوس نہ میُل گژھان۔ اَمہِ پتہٕ ٲسۍ کمان تہِ یِم اکھ أکۍ سٕنٛز رلاوان، بدلاوان۔ اکھ سردار اوس رٹان ہُمِس سردار سٕنٛز تیٖر کمان، یہِ سردار اوس رٹان ییٚمِس سردار سٕنٛز تیٖر کمان۔ یعنی یِم ٲسۍ دپان، أزکہِ بعد اگر اکھ چلایہِ تیٖر، سۄ چھنہٕ أکۍ سٕنٛزٕے چلاوٕنۍ کینٛہہ، سۄ چلٲو ساروٕے۔ اور اگر أزکہِ بعد اسہِ أکِس نفرس کُن، أکِس جماعتس کُن کانٛہہ شخص تیٖر چلایہِ، سۄ چلٲوٕن أمِس کُن کینٛہہ، سۄ چلٲوٕن سارنٕے کُن۔ یعنی أزکہِ بعد یُس أکۍ سُنٛد دُشمن، سُہ چھُ بیٚیہِ سُنٛد تہِ دُشمن، یُس أکۍ سُنٛد دوست، سُہ چھُ بیٚیہِ سُنٛد تہِ دوست۔ دَپان، اَتہِ اوس یی مُراد، اے میانہِ محبوب، أزکہِ پٮ۪ٹھٕ بہٕ ژےٚ سۭتۍ تیُتھُے، أزکہِ پٮ۪ٹھٕ ژٕ مےٚ سۭتۍ تیُتھُے، یُس حظ أزکہِ پٮ۪ٹھ چون دُشمن، سُہ چھُے میون تہِ دُشمن، یُس حظ میون دُشمن، سُہ چھُے چون تہِ دُشمن۔ یعنی ژٕ چھُس بہٕ تہٕ بہٕ گوس ژٕ، مگر فرق چھِ یِژٕے، فرق چھِ یِژٕے، ژٕ چھُکھ میون بندٕ، بہٕ چھُس چون خۄدا۔ فرق چھِ یِژٕے، ژٕ چھُکھ میون بندٕ، مگر بہٕ چھُسے چون خۄدا۔ بس یِہوٚے فرق چھے، باقٕے تمام فرقہٕ حظ مِٹے از۔ رۄبن مِٹایے سارے فرقہٕ۔ یُس حظ چون دوست، سُہ چھُے خۄداے سُنٛد دوست، یُس چون دُشمن، سُہ چھُے خۄداے سُنٛد۔ ییٚمۍ حظ ژٕ رٲضۍ کوٚرنکھ، تٔمۍ کوٚرُے خۄدا رٲضۍ۔ ییٚمۍ نبی ناراض کوٚرُے، تٔمۍ کوٚرُے ناراض ذاتِ ذوالجلالِ حضرتِ۔ اگر کٲنٛسہِ نٮ۪ماز پرے راتھ دۄہ، مگر ادب توٚگُس نہٕ کرُن چٲنِس دربارس اندر، نٮ۪ماز حظ تُلس بٕتھِس دِمس بٔرِتھ۔ میانہِ نبی، اگر کٲنٛسہِ پرٛٮ۪تھ ؤری تہِ حج کوٚرُے، ؤریَس منٛز ژور ژور عمرہ کٔرنَے، غریٖب کورِ تہِ نکھٕ واجنَے، تیٖژاہ دِژنَے زکوٰۃ، مگر چون آسی بے ادب، بہٕ کرس سورُے ضایع، سورُے کرس بہٕ ہایہِ، اگر نَے چون گۄڈٕ غلام بنہِ۔ بس یی چھُ اَمہِ أنٛدرٕ مُراد۔ بہرحال، اَمہِ پتہٕ یُس واپس یِہُنٛد سفر اوس، سُہ کیٛاہ اوس؟ اور بیٚیہِ کُس تحفہٕ دیُت اَتٮ۪ن رۄبن پننِس محبوب علیہ السلامس؟ کُن ٹایم گوٚو ژیر، بہٕ چھُس معذرت خواہ۔ اللہ تعالیٰ بوٗزِن، از کٔرِن اَسہِ رُت ہدایت، اَسہِ کٔرِن حظ رُت ہدایت۔ یا اللہ، از کر تہٕ اَسہِ پوشوُن ہدایت، از کر تہٕ سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، یِم یتھ جماعتس اندر بٮ۪مار، تِمن شفا، حٲضِر بٮ۪مارن شفا، ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا۔ یا اللہ، سانٮ۪ن والدینن کر مغفرت، یِہنٛدۍ والدین یِم دُنیا منٛز درٛامٕتۍ، تِمن کر مغفرت، یِہنٛدۍ والدین زِندٕ، یا اللہ، تِمن کر ایٖمانِ کامل عطا۔ یا اللہ، سانٮ۪ن والدینن کر ایٖمانِ کامل عطا۔ یا اللہ، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، اَسہِ ہاو پننٮ۪ن اولادن ہُنٛد بہار، اَسہِ ہاو پننٮ۪ن اولادن ہُنٛد رُت بہار۔ آمین۔ وصلی اللہ تعالیٰ۔ بیٚیہِ چھِ اَسہِ کینٛہہ نیازات آمٕتۍ مسجد پاکس۔ یا اللہ، یِمو یِم نیازات دِتۍ، یا اللہ، یِہُنٛد دیُن کر قبوٗل۔ یا اللہ، یِہُنٛد دیُن کر قبوٗل۔ ییٚمہِ حاجتہٕ تِم نیازات دِتۍ، یا اللہ، تِم حاجت کرُکھ روا۔ اگر بٮ۪مار چھِ، یِمن بخش شفا، یِہنٛدٮ۪ن دادٮ۪ن کر دوا، یِہنٛدٮ۪ن مرضن بخش شفا۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔